وعلیکم ورحمۃ اللہ. وٕنۍ چھِ اکھ وایرَل ویٖڈیو کِلِپ برٛونٛہہ کُن تُہۍ سٲری زانٕنۍ. أسۍ چھِ رشی سکیٖنہ أمۍ سُنٛد زَن اَکھ ویٖڈیو کِلِپ یُس زَن مولی کشمیٖرٕکۍ مولی اَکھ چھِ وَنان تٔمِس رِلیٹ آسہِ تھاوان تِم ویٖڈیو کِلِپ. تُہۍ وٕچھِو ویٖڈیو کِلِپ وٕچھِتھ برٛونٛہہ چھِ بٲیِس اگر کٲنٛسہِ سٲنۍ چَنل کٔرِو سَبسکرٛایب ؤلِو وٕچھِو ویٖڈیو کِلِپ پَتہٕ کَرو مزیٖد. مگر عزیزو ییٚلہِ نہٕ أسۍ مولوی ییٚلہِ نہٕ أسۍ اَتھ پٮ۪ٹھ کَتھ کَرو ہماری بچی وہاں سیکھتے ہے کہ یہ لڑکی کَمہِ آیہِ چھِ ڈانٕس کَران کَمہِ آیہِ چھِ ڈِسکو کَران. یہِ چھا سون دیٖن یہِ چھا سون اِسلام؟ لیکِن مےٚ اوس تک یہِ بات پوچھنا چاہتا ہوں. اے سکیٖنہ اے کوئی کون سی لڑکی ہو آپ جو ایسا ناچتی ہے ایک دن تمہیں مرنا ہے.